گۄڈنٮ۪تھ چھُ اَسہِ عزت بحال کَرُن پرٛٮ۪تھ أکِس نفرٕ سُنٛد. یُس زَن عزت اَسہِ روومُت چھُ سُہ چھُ تۄہہِ سارنٕے پَتہ. وٕنکیٚنَس چھِ چالاک سٲری, لُکھ چھِ اَصٕل جَج. بہٕ چھُسَکھ مانان لُکھ یِم چھِ اَصٕل جَج, یِم چھِ پانَے سَمجھان کٔمۍ کیٛاہ کوٚر. میٛانہِ وَننٕچ چھَنہٕ ضوٚرَتھٕے, بہٕ تہِ وَنہٕ وٕنکیٚنَس بہٕ اَنہٕ تارک. اَسلام علیکُم, تُہۍ چھِو ٹھیٖک؟ اَصٕل پٲٹھۍ. بہٕ اَنہٕ تارک وٲلِتھ, مگر تِم وَنَن لُکھٕے, لُکھٕے کَرَن یہِ فٲصلہٕ. بہٕ ہٮ۪کہٕ أنِتھ یِم کِہیٖنۍ نہٕ, مُظفر صٲبَن چھا ہومُت کینٛہہ کِنہٕ کِہیٖنۍ نہٕ. مگر اَسہِ چھُ ییٚمہِ ساتہٕ اِنشاءاللہ تُہۍ اَسہِ مطلب دَستہِ تعاوُن پَنُن دِیِو, تۄہہِ چھُ پَکُن اَسہِ سۭتۍ سۭتۍ, تۄہہِ چھُ یہِ چھُ زیٖنِتھ تہِ اِنشاءاللہ پَگاہ. کُنُے زوٚن ہٮ۪کو نہٕ بہٕ کٕہٕنۍ چینٛج کٔرِتھ. اَسہِ یہِ آز برونٛہہ 40 ؤری چھُ اوسمُت حظ کانسچُوَنسی, سوے چھِ وٕنکیٚنَس تہِ. 1987 منٛز چھِ اَسہِ کانسچُوَنسی بَنیمٕژ, کَر 1987 منٛز. تَنہٕ پٮ۪ٹھ چھُ روٗدمُت اَسہِ کَنٹِنیوٗ یِہوے اِستعمال گژھان. تُہۍ ہٲیِو مےٚ, بہٕ وَنہٕ ژوٗرِچ کَتھ, بہٕ وَنہٕ یہِ چھُ مین مارکیٹ, یہِ چھِ نَس, یہِ چھِ ژار کانسچُوَنسی ہٕنٛز تہِ نَس, تہٕ یُس چاڈورا کانسچُوَنسی چھِ اَمِچ تہِ چھِ یہِ چھُ بُتھ. تُہۍ وٕچھِو اَسہِ ییٚتہِ یَپٲرۍ تۄہہِ آیہِ بہٕ چھُس مارکیٹَس منٛز بَسان, تُہۍ وٕچھِو یہِ وَتھ کیٛاہ چھِ, یہِ روڈ کیٛاہ چھُ, یہِ نہ حظ چھَنہٕ کٲنٛسہِ ہِنٛز مِنت اَسہِ کہِ اَسہِ بَنایہِ وَتھ. یہِ چھُ سٮ۪نٹرٕ پٮ۪ٹھ یِوان فَنڈٕس, یِم چھِ سٮ۪نٹرٕ پٮ۪ٹھ یِوان فَنڈٕس. اَتھ چھِ یِمَن تھوڑا آسان مطلب پَکُن, یِمَن چھُ آسان تَمہِ خٲطرٕ جِتوجہد تھوڑا کَرُن, یِم چھِنہٕ سُہ کَران کینٛہہ. عزت چھُ اَسہِ بحال کَرُن پرٛٮ۪تھ أکِس نَفرٕ سُنٛد. أسۍ چھِ یِمَن کُس چھُ بَناوان, بہٕ چھَس وٕنکیٚنَس بہٕ تہِ چھُس تۄہے منٛز اَکھ نَفر. ییٚلہِ اِنشاءاللہ تُہۍ مےٚ سَپوٹ دِیِو, بَنٲیِو تُہۍ مےٚ, مگر پَتہٕ ما گژھن دَرواز بنٛد آسٕنۍ, دَرواز گژھن یَلہٕ آسٕنۍ. مےٚ کِتھ کٔنۍ نَنہِ کہِ تُہنٛدٮ۪ن علاقَن منٛز چھَنہٕ ڈیولَپمنٹ کٲم گٔمژٕے, ییٚلہِ تۄہہِ تہٕ مےٚ کٔمنِکیشَن روزِ. اگر کٔمنِکیشَن گیپ روٗز, مےٚ ما نَنیووٕے تیٚلہِ تُہنٛدٮ۪ن علاقَن منٛز کیاہ کیاہ پرابلِم چھِ. بہٕ گژھٕ نہ کَم سے کَم واتُن أکِس ایریاہَس منٛز. اَسہِ چھِ 52 گام چھِ اَسہِ, پولِنٛگ بوٗتھ چھِ اَسہِ 90, شاید وۄنۍ ما آسہِ اورٕ یورٕ کیٚنٛہہ گوٚمُت. بہٕ گوٚژھُس واتُن توتہِ یِمن 52 گامَن منٛز گوٚژھُس بہٕ واتُن, توتہِ گوٚژھ اکھ چکر یُن اَتھ منٛز کرنہٕ. بہٕ دِمہٕ وُنہِ کٲنٛسہِ تَتٮ۪تھ کٲم حظ, پَتہٕ تھاوَو تٔمسٕے أکِس نظر, بَس سُہ کَرِ تَتھ تھانا. باقٕے چھِ سٲری ناراض, باقٕے چھِ سٲری نالان آسان, تہِ چھُنہٕ اَسہِ کَرُن کیٚنٛہہ. میٲنۍ نظر گژھِ أمِس رِپرٛزنٹیٹِو سٕنٛز نظر گژھِ برابر اَتھ پٮ۪ٹھ روزٕنۍ, یۄس مےٚ کٲم دِژ یہِ گٔے ہٮ۪کن کِہینۍ نہٕ. یِم چھِ ماوُس, گۄڈنٮ۪تھ اوسوٕ تۄہہِ شُکرِیا, گۄڈنٮ۪تھ اوس یِمن وَنُن. تۄہہِ ووٚنوٕ نہ میٖڈیا کہِ وجہ سۭتۍ, مطلب گۄڈنٮ۪تھ وَن سا ژٕے, یہِ چھُ تھوڑا گۄڈنٮ۪تھ بوزہا بہٕ علاقن ہِنٛز پرابلِم, تَمہِ پَتہٕ کرہاو أسۍ مٔزیٖد. وۄنۍ یِن کانٛہہ تھوڑا ییٚتٮ۪تھ وۄنۍ گۄڈٕ پَنٕنہِ علاقہٕ, یُتھ أسۍ سٹاٹ کرو پَتہٕ أسۍ دِمو اوٚڑ گنٹہٕ تہٕ ؤلِو یِیِو کانٛہہ سر, ؤلِو ہے یَپٲرۍ حظ کھوژُن چھُنہٕ کِہینۍ. تُہۍ ؤنِو پوٚز کَتھ, تۄہہِ چھو پٔزِس دیُن ساتھ. نہ یَپٲرۍ بولُن چھُ سارنٕے, تُہۍ چھُنہٕ یَپٲرۍ حظ. ژٕ کِتھ کٔنۍ بَنکھ لیٖڈر, أسۍ چھِ سٲری لیٖڈر, بوٗزتھ حظ. میٖر صٲب وَلہٕ حظ کیٚنٛہہ چھُنہٕ, أسۍ چھِ لیٖڈر سٲری, بوٗزتھ حظ. تُہۍ چھِو سٲری لیٖڈر, یہِ کھٮ۪ژھو دھیان. اِنشاء اللہ پَگاہ تہِ آسہِ میٲنۍ یِہوے کَتھ. وَلہٕ حظ میٖر صٲب, بہٕ چھُس نہٕ تیوٗت بولن وول کیٚنٛہہ تہٕ روزٕ بہٕ تیوٗت پَڑٲے وول, بہٕ چھُس اَن پَڑھ اِنسان. اَسہِ کیٛاہ چھُ وَنُن, اَسہِ چھُ یہِ وَنُن کہِ جاجر صٲب چھُ اَسہِ, یہِ محمد ڈار صٲب چھُ, اَسہِ گٔے 15-20 ؤری یِمنٕے پَتہٕ پَتہٕ پَکان, مگر پَتہٕ پَتہٕ پٔکِتھ درٛاو أسۍ اینڈَس پٮ۪ٹھ زیٖرو. ییٚمہِ ساتہٕ ٲسۍ واتان چھِ یِمن نِش, ییٚمہِ ساتہٕ أسۍ یِمن ووٹُک ضوٚرَتھ چھُ آسان, تَمہِ ساتہٕ چھِ یِم دَپان ہے کٲجپوٗر ہسا چھُ پَتلوٗنُک بوٗٹھِم چنٛگہٕ. ییٚمہِ ساتہٕ ووٹَن وۄکلووُکھ نِتھ, پَتہٕ چھِ وَنان یہِ ہسا چھُ پَتلوٗنُک پٔتِم چنٛگہٕ, اوکُن ہسا چھےٚ نظرا کیٚنٛہہ. لِہاظہ کٔرِتھ یہِ وور ماجہِ تور گوٚژھ نہٕ اَسہِ سۭتۍ یُن کَرنہٕ کیٚنٛہہ. اگر زَن وۄنۍ مُظفر صٲب دَپان چھُ بہٕ ہسا گوٚژھ وۄنۍ نوٚو لیٖڈر, بہٕ فضل یہِ خۄدا سون اَتھ آسہِ یِمن اِنشاء اللہ سون ساتھ, أسۍ کَرو یِمو سۭتۍ تعاوُن اِنشاء اللہ, اِنشاء اللہ أسۍ تہِ کَرو أمِس مَدَد. تہٕ یہِ چھُ نوٚو نوجوان, أسۍ چھِ بُزرگ, تُہۍ چھِو نوجوان, تُہۍ چھو سٲرٕے پَتہ. یِمو وٕچھان آسہٕ آز برونٛٹھ 40 ؤری, اَسہِ ییٚتہِ ہر ہمیشہِ سٲنِس علاقَس یہِ وور مجدوٗر کَرنہٕ. گوٚو بہٕ چھُس کٲجپوٗر روزان وول, اَسہِ دیُت یِمو جِنابو یہِ حظ یہِ ماڈَل وِلیج, پَتہٕ بَنے بِلڈِنٛگ اَکھ تَتہِ. سۄ بِلڈِنٛگ چھِ تَتھ منٛز چھِ ہونِو ترٛٲیمٕتۍ بَچہِ, گوٚو یا تَتھ چھِنہٕ سَڑکا تور کِہیٖنۍ, نہ چھِ مےٚ پایدَل پَکنہٕ خٲطرٕ سَڑک. اگر پوٚژھ لوٚژھ یی تٔمِس چھُ گۄڈٕ کَرٕنۍ کٲش تۄہہِ ہیوٚر,
پاتوده بی سالن فلان کایدیت باشند چون آنها برگشتن سویی جاسه. یه گوشت یشون سعی خود ازونم مشکل. دیگه میگه سبزی بینی بو بود تا الان. مگر از مینس بو ارد دارم مراد هی یه نظر وایی خسانه نفعانه کیه. باقی کش میکش مانو باقی. یشون سعی سر سی آن گسپر دست بودی کامشونشی بده. یشون کام ساده شیجیتیه نامشی کامشی مان. مگر یشون نمتنی کامن فیس پاتا کیه. مثلاً پنج بانیه سال پنج بانیه یوایی مکاینس که آشیمون کاین درمان نریگا کاین پنج سال پنج بانیم پنجی کار آباد اون دیدی یمو برو پانسی اون دیدی پانو کارخان کی کویا چیمر کویایی شیستر اسایی که آهای روی کویا یتر مو پانوس اون دیدی باقی یوستی کان خارجشو گام بسپوز گری بسکوم شون پرسان کنی گری بسکوم شونه آس بونو غریب است همیشه یه جو پاتونو پویتیم چند. وای یه میز گوی مورد باسکل گریش سکوتر. یشو وطن یشو میز امیریش چهان گریش سبوق چای گری. بایکی بس سوچ چهان سبوق چای. مارگی بسی غریب انسان. میشن گاری کرایی با که کن بایک پاده سه میز سبوق دوی دو میاسی نو مشکل است. میاسی یه بس امیریش چهان گوی آسو. اگر رو بی لاش افگان زلاش تو آنهاش یه دالش. من تو آس پات پویتی کم سه کم نظر دیم. یم رو بیاد دارشش گامو دیدیم کدوم؟ یم ایکی که یا کی نداو کی؟ گفت امیو مقصد تو مدادیه؟ یوشی مارل میلی یاشاو. گفت سعی گاموس مس گفت میکن تلو سرک تلو کوچ آسون. سوام گامشی تیود به کوچیش کنیس خدا ایش بده میل سر است پتاسی. دیگه گفت گفت یه واروارتون اسید داشن که باقی که اشکاشوانو اشوانیه. پایشار پایشیم سکران پانی کاین یوتای پیلیت یوت کردن پانی بیشتری مادر مشخص مثلاً آن مرد ریان بعدا ویدی که شیرتی مارچ ریان یوسف بود یا مامان دی مامان دار سوزی امرشی تو این داشتی هیکی اکی اندک که گوشی یه نظر باز مامان دی غریب گشت تابوس غریب بود گشت از غریب بود گشت وارد بورس پان دی باز هستی یه لیس وابیش دوی لیس بادو تا شاسان در باز مان ناشاسان یه برگین پرس وارد آشی آشی از آری بود. آشن تاگر آشی آنبار اسکوس کاف کرد و اینو سعی استرال تند. یاد دارم سهارچو شنید باید گرسو تود. پادرشو تود باید یک کارش ازشان دو روز بود. آشی پایت لگان باد گردان وارد. باقی کش میکنم. یادم دارم بود مزبور سبز. مربا کردن. دیگری اینو سپس گویی جذب میکنه. کسوان جای پادرشو ازیچی پاکر. یادت است اون دیپسان بگری خلایش کوی. یادت است بذار وش بس پان نات وش بو سات. این پس انشالله مهندس کردم. انشالله انشالله وش بگوی مسوی سوی وش بو مساتی پاگرام وش بور بو سه شپات پر. بیکش میگن باعث ما آن پر میاد نه نه بور وانم. بویی بو بادیا بو بادیا کو. و بویی بیا که بینن بیکونی اریو. بویی بویی ضروری. بچه پان دیگه باید چه سوال بیشتر اون بچه پاک دیگه پر از لیر دچی سری یه تا خوشو تلکارن یه سری بساز اسکارن سوال چه سری آلا خودم چی میتونم خوردی بچه بی بچه کانس چاق ماشین ماست یه هایی چی پرایم اسمانشی یه هایی پرایم کاتچی کران سری اش به هایی دن کاتچی کران سری بولان چون که بچه دست داره میگه بچه فورت کیسلاس میکریم کیم تیکه ازی یمن تو لایک پتا که تور روچو بود. السلام علیکم و رحمت الله و برکات او. منزل سے آگے بڑھ کر منزل تلاش کر منزل سے آگے بڑھ کر منزل تلاش کر مل جائے تجھ کو دریا مل جائے تجھ کو دریا سمندر تلاش کر ہر شیشہ ٹوٹ جاتا ہے پتھر کی چوٹ سے ہر شیشہ ٹوٹ جاتا ہے پتھر کی چوٹ سے وہ پتھر ہی ٹوٹ جائے پتھر ہی ٹوٹ جائے وہ شیشہ تلاش کر سجدوں سے تیرے کیا ہوا
صدیاں گزر گئی ان چھمس بزرگس یمون بزرگ نیتن یون 40 وری 50 وری یا 20 وری وٹ میں مطلب الیکشنس مز ووٹ تراوان وٹ ایور کیا ہو تمس کران یہ چھ ا جواب ایمس سجدوں سے تیرے کیا ہوا صدیاں گزر گئی دنیا تیری بدل جائے وہ سجدہ تلاش کر یہ چھس بہ محترم اقبال صاحبن کلام دہرو میت نسن یت مزن واریا کیا سنر چھو کینسن بزرگن آئے سمجھ تہ آمت اور کینسن بزرگ آئے کہین تہ سمجھ آمت غرض ون مے کات یت پٹھن یس یہ ٹوڑ کانس چونسی چھ امس ستی آو ہمیشہ ورماج ہن سلوک کرن کت پٹھن آو اقدارس مز آو نیشنل کانفرنس یا بیے کان جماعت آئے اقدارس مز پتہ اس آسان پنہ کانس چونسی مز تم رپرزینٹیٹو یم نو آس مز برابر خبرات سو چھو تہ نوس مز برابر گو یت پٹھن اس اس کان نفرا کھڑا کورمت ولا یار وت سو الیکشنس تور زینو پتہ اس تمس کان کر تمس اس پیوان بیس نفرس زار پار کر اجازت ہوں بہ ہا کر یہ بہرا یہ مطلب مظفر صاحب یت نس نوجوان لیڈر امس ستن واریاں امید وابستہ مے یہ پتہ اگر اللہ تعالیٰ نے امس یہ دستار آس گنمت نصیبت تہندس آس سہ آس ٹوڑ کانسچون سن خوش قسمتی خوش قسمتی کیا ٹوڑ کانسچون سن ون بہ تاز مے لکچار پیٹ دوس اکسی تھال مز کھان مے سی ایکٹیوٹی پتہ یہ نفر چھ یہ ویٹی ویٹی مطلب گو زبردست تیز تیز انسان اس آسان تمس نش مویو بچہ تھی وچو پن گرن پہ ترو تھی نظر نظر ترو تھی پن گرن پہ تھی وچو اگر کن محلس مز گھر وول دمو یہ مثال امی گھر خاندار زبردست تیز تو چالاک آسان تھی ونو مے کت یہ گھر برو پکان کن پت پکان یمہ گھر خاندار تیز آ ماشاء اللہ سہ گھر پکی برو تمس تیز انسانس پتہ آسان ہتو مے کیا سا چھ نیچو ہینڈیکیپڈ ہینڈیکیپڈ مطلب گو یہ لوم امس اچھن گاشی یت یہ سلوک اکس اصل بچس ست کران سہ کران اس فزیکلی آسان فٹ یعنی امس نر تہ ٹھیک آسان یمس زنگ تہ ٹھیک آسان یمس اچھ تہ ٹھیک آسان یس سلوک یہ خاندار تیز خاندار تمس سہ کران امس اصلس بچس ست سی سلوک تمس اپاہج بچس ست کران تاز اہند نظرن مز دروے ہیوی آسان یہ صحیح کن غلط یتھے پاٹھی اس لیڈر ضرورت سہ لیڈر ضرورت یم سند نظرن مز کانس چونسی ہند ساری بچہ برابر آسان یم سند نظرن مز کانس چونسی ہند ساری علاقہ برابر آسان سہ کز پور ثن سہ ٹوڑ ثن سہ کنہوم ثن سہ وتھور ثن سہ حیات پور ثن سہ وڑ پور ثن کھان تہ گام اگر آس یہ گھس نا کن تہ گامس ست ور سلوک کر اس مظفر صوبس ست امید ان شاء اللہ رحمان ان شاء اللہ رحمان ان شاء اللہ رحمان یم اس وعدہ ونیک تامت بیکل زانت چالاک لیڈرو گئی مے یہ پتہ یہ سلوک کر مظفر صوب اس کی مظفر صوبس پہ پور امید پہ روز ڈیولپمنٹ ڈیولپمنٹ کت ون بہ تہ اس کہین چیز ان لیڈرن ہند ضرورت اس لیڈرن ہند تیتھے ضرورت تمے سہ چیز اس ضرورت اس گورمنٹن حوالہ کرو چاہے سینٹرن کرو چاہے سٹیٹن کرو کیا مطلب ان دان پن فنڈس یمن فنڈن ناؤ سی ایف فنڈ وغیرہ وغیرہ یہ آسان عوامو حق مگر سد افسوس یہ خاطر مطلب یم فنڈ گھن لیپس یہ یمن خاطر شرمندگی کی یہ شرمندگی ٹوڑ کانسچونسی خاطر تاز اس چنمت تمے نفر اس چنمت تمے نفر یم نفر اس ست استحصال کران چاہے سی ڈی ایف کی رنگ استحصال کران چاہے ون مظفر صوبن ون دوپن بجلی پول ہائی اس یمو ٹرانسفارمر ہائی اس یمو نلکہ پائپ ہائی اس یمو یہ سیاست یہ لکن ہند حق لکن یہ پن حق
یعنی کہ اگر اس لوک اگر اس کنی گامس مز کان انسان نمون عام انسان یمس نے سیاست سے کان وابستگی ہے اگر سچ پی ایچ ایگزنس نش گسی اگر سچ پی ڈی ڈی یعنی پاور ڈیولپمنٹ ڈپارٹمنٹ کس ایگزنس نش گسی یعنی کہ کس افسر نش گسی بابا مے چھ یہ پرابلم کیا چھ ات ونان پنیت پنس علاقس مز پنس گامس مز چھ مے یہ پرابلم ممکن چھ سو افسر تہ کر سو حل یہ چھ سیاست بہ دمے پول پانس تہ مے کر ووٹ گوڈنچ کت چھ خطراتن مز کیا کور لوکو کیا کت پوچھن کر پن پان کر یمو انوالو کنی چیزس مز یہ زانت اس میل ڈیولپمنٹ حد چھ یہ حالانکہ یہ چھ نب یہ سانہ ژور کانسٹیچوینس نبر حال حالے آو فیس بکس پہ اک لائیو فوٹو لائیو ویڈیو آو کن دجنک حالات چھ یت خطرناک پریگنٹ زنان چنس مز پی سہ اٹھن کن نمن نفر کیا چھ ون پھیکن پہ والن یہ شیم یہ خطر یہ اکسی خطر سارے خطر یہ شیم یم چھ بائی میان صرف پن گھر بنا حد چھ یہ سیکرٹ موڈس پہ سیکرٹلی وچھو تھی لوگ ایم ایل اے کیا کران فستان جائے چھ پنچا کنال زمین ہتم فلان جائے چھ شیٹھ کنال زمین ہتم فلان جائے چھ ژونٹ باغا ہتمت فلان جائے چھ بیاکھ کاما کرمت یم چھ پن گھر بنا تہد گھر چھ وران کران بس ون اگر تہ برو پکن چھو سمجھوتہ کرو بہ ون مظفر صاحب یتنس نوجوان لیڈر یہ ووت الیکشنس یہ مرحبا تک ٹورس مجھ تم کلہر تم کلہر ٹورس مزم اخ انقلاب ہکن انت مگر مبارک کت امس یہ آو برو کن لکن ہز خدمت کرنے خاطر نٹس سٹیجس پہ برو کن ان کیا ہکان کر مگر یا کھوچان نت منشان بس بیان اگر سانہ ٹور کانسٹیچوینسی مز مظفر صاحب ترو یک طرف شکر نوجوان اس برو کن سٹیجس پہ ساری نفر دمو تمس پن تعاون برو کن کرو کھڑا غریب مز کر کھڑا یہ ضروری ہم بیوروکریٹ آن تو تہندی بچہ گھن ایم ایل اے بن تو لکن ہند مقدم بن نہ آج ایجوکیشن آج ایجوکیشن آج پریت کن گھرس مز ایم ایس سی آس لڑکہ ایم اے آس لڑکہ پی ایچ ڈی آس لڑکہ یہ سہ دور کی پرین پرون دور اے فلانی صاحبس آج پی ایچ ڈی گھرس مز ساری کر نمسکار یا فلانی صاحبس روپیس دہ لچھ بینک بیلنس یا روپیس پنچہ لچھ بینک بیلنس تو ساری کر نمسکار نہ آج دور بدل ازک زمان ازک وقت ونان نا بایا پان پک برو کن اگر ٹھیک پن تقدیر بدلا پان پک برو کن بہ گھس نا زیادہ کن کی پریت کن زندگی ہندس مرحلس مز تہ پانس پہ تہ کیا کر تھی وچو ونکس انٹرنیشنل لیولہ پہ ونکس ہز کت کر مگر افسوس سان ایم ایل اے خاطر ہمس کت تلان کہین چھ ہان کت کر اس ون کرسی پگہ مے مظفر صوبس پہ پور بھروسہ کان تہ چیز اگر سانہ کانسٹیچوینسی مز غلط گھس مے پتہ یہ کر افسرس فون کی یہ کر فلانس فون کی فلانی صاحبس کر فون کی فلان جائیں وات مس پہ امید وابستہ مجھے یہ پتہ یہ وات تر علاقس مز پان سائٹ پہ سام پان دلیل کیا یعنی کی گھر کر بہن بجن تام کر گھر میٹنگ پن پن نفر ستن رشتہ دار پن ستن بہہ بج دپ نفر آس اٹھ بج ووتمت سمکھنے کس ایم ایل اے یس بہہ بج ون سیکٹریٹ سمکھ یہ گڑ سوچ امس زات روپیے امس پاس سیکٹریٹس مز اچھنے خاطر امس پاس امس منڈیٹ دتمت تمس پن ووٹ ترومت امس یہ پاس یہ اسے گھر وات یہ کتنا سیکٹریٹس مز پاس پہ وات سیکٹریٹ باقی زان ول ساری سانے ٹور کانسٹیچوینسی مز کس کس استحصال گو اس کیا کیا آو اس کر وہ سمجھنے کت زیادہ تک کیا ونان سو گہرائی مز وسن چھن مے کانہ تہ ضرورت پریت کانہ زانان کیا دلیل چھ برو کن پکیو بسو نہ ونان یہ کہ ژورس مز چھ مظفر صاحب یہ کہ وتہ ڈیلیبریٹلی الیکشنس یا یہ کہ بنس الیکشن یوت چھ مسلہ الیکشنس وت کان نہ پن ریپرزینٹیٹو بنائیون چاہے پہ سہ پنہ ووٹ ست بنائیون یا پنہ اعتماد ست بنائیون اس تہ پگہ کن جائیں ست یو پگہ کن جائیں تہذ کت کر تہذ آواز برو کن پکن ون کت یت پہ سانہ کانسٹیچوینسی مز پمت لکھمت ہن کمی کی پمت لکھمت ایم ایس اے پوسٹ گریجویٹ ایم فل کر نفر پی ایچ ڈی کر نفر ڈاکٹر لایر کتیا کتیا نفر کانسٹیچوینسی مز سانہ یہ وقت برو کن بہ گنڈس تاج
سنت صور کنسٹیٹیوئنسی کا نستاج مگر شرط چھ اس گسن ون کی پٹ ورسلوگا سن کے کیا سا مصبر صاحب تشکا ان خطر تیار اس گسن ورسلو کے چھ عوامک منڈیٹ ضرورت یلی میں عوام ونی ہنسا تشکا قبول تے عوام دی چ انشاءاللہ منڈیٹ گونے اکر ان کے چھ صورت نفر یہ چھیا 500 نفر یہ چھیا واٹ ایور کیا چھ بیگ نہ کاؤنٹ کرت کی بس یہ ونا ون کے سوس دان دون پتن دان دون مس گھر اندر سوچک نہ کش گومت ونی میون گھر یہ گو لکن چھ ضرورت کن چیز انشاءاللہ رحمان نیرس نیبر فیلڈس مز نیرس سوچ فیلڈس مز کمن چیزن ہز ضرورت تری پانے فکری مگر اچھ چھ پٹ امید وابست سن جذبات گسن نہ مجرو کی چھ پٹ چھ امید وابست مے چھ پتہ یہ پت می لائٹن یا پت می ایمو الیکشن یا باقی باقی قسم مز اس ورسلو کا کار نہ چھ کرک نہ اس ورسلو کا سیت کی باقی اس بے کے صاحب اس کے ونن صبح پرنا السلام علیکم بچو ہاں ونے کوشش ون بے تو من چھ چانے پر اس تو من تو دے اس نے اپ دوست وہ رات سے ہو بے ایک لائٹ السلام علیکم وان کرو اس کنکلوڈ وان بن بتائیے مطلب مے وچھ تہ ہمت تھی تھی مطلب یہ بہ وچان چھس یہ پتم بہو دہو پہ لگ بھگ سارے نفرن سمکھوس واحو کانسٹیچنسی پہ آئی تہد تہ مدا مقصد اس گھس وہ بدلاؤ یو یس زن اس یوت ٹائم دت یہ گو برباد یہ تہہ تہ سارے پتہ مگر خبر اڑین ہندن مطلب یہ ویسے نیچر تنس بولن الگ آسان لیکھن الگ آسان یہ اللہ تعالیٰ الگ الگ کالٹی دسمس کان مطلب ساری ہکن نا سٹیجس پہ ونت کی یہ مسلہ ون سون منشور بس ون بن تیتھ ہو سخنور بن تیتھ ہو سخنور یت قومس یخ بکار یت قومس یخ بکار نت نرین مز بنگر لاگت روز پانس اندر نت نرین مز بنگر لاگت روز پانس اندر بے عمل چھک کیا چھک بے عمل چھک توے چھک پیٹ زمینس بارو دیوان بے عمل چھنا اس مچ عمل توے چھ زمینس پیٹ بارو دیوان کت پلن چھک تھپ دیوان کت پلن چھ کشر کشر چھنا چھنا دور گمت ام نش اس دور رہ نا ام نش تہ کت پلن چھک تھپ دیوان لکھ وات آسمانس اندر صحیح چھا یہ میون مقصد چھ مے ون تہ اوتان تہ عزت بحال کرن پرت اکس نفر سند سہ بچ چھ سہ جوان چھ سہ بزرگ چھ یہے زانت ووتھس بہ یتھ مز سیاستس مز کہ عزت چھن کانسے ملن بہ ون بہ چھس مطلب رودس واریاہس ٹائمس رودس بہ سیاستس مز تہ اللہ تعالیٰ ہس پتہ چھس بہ وچھان کتھ کن چھ نسناوان یمن مطلب کہن قدر چھن کانس اگر آز مظفر صٲب یتھ کن کلام چھ کران پگہ گوسس بہ تہی یتھے کن کلام کرن تہ سۭتۍ یتھے کن اتھواس کرن تہ سۭتۍ مے گوسن پگہ باسن یمس چھ اللہ تعالیٰ تھین بکھو بیمار کی بہ کر دس پوچھ تمس بہ کر سلام دمس نہ جواب تہ بہس ون تھی تھو یت کن زیادہ دھیان سو سیاست مکلے آو جوان مز بیداری کور اس سٹاٹ انشاء اللہ اچھ سٹاٹ کران یہ گھس سون اک تحریر گھن سٹاٹ یہ گھس بارہمولہ واتن یہ گھس یپ پلووم واتن انشاء اللہ یہ ہک ٹائم تہ لگت مگر سٹاٹ گھن یہ چوڑ کانسٹیچنسی پہ تاز چوڑ کانسٹیچنسی مز اک لاو ونکس اس پانچ ہٹ پہ یہ پھٹ بڑ وق پہ تیوت لکن مز شرارت ون کیا وہ لکن بی ہاوان تمے نن گڑ تو تل تلاؤ بہس گزارش کر سارے یا میڈیا کی وسادت تر مے سارے گزارش کہ تہ مت گھو ات کن کی سہ چاروے نا اسمو ونمت مگر بہت مانا اچھے چاروے تاز اچھے الیکشن ٹائمس پہ ہاؤن سہ گس لو بی پکان تھی پت پت نوکری لاگو نوکری ہن چھو آز کت کر ون سیاست دان نوکری لاگو کہین ہک نو ون کہین ہک نو لگت تاز تھی وچو تم وہ وریو پہ ٹیلی میجر یمن نا کہین پونسے ترمت ونیک تین تم وات ما خبر کت تم کیا نوکری کرن یم کمن صرف ووٹ بینکو موجود کاکس سلپی پہ دیکھ لکھت تھمت آور
سو گیا نوکری تمو ایسا کموت واریا مگر اک آش خبر پگا ما گژھو پرمنٹ خبر کل کت ما گژھو پرمنٹ وہ وری چھ گژھن ایجوکیشن چھ شروع گژھن تو وچھو یت کتا ایجوکیشن چھ شروع گژھن پرت کن ڈپارٹمنٹس مز این ایچ آر ایم چھ سکیم باقی چھ واریا سکیم تو وچھو تمام چھ ایچ ڈی ایف سی اس پٹ چھ لگمت کیا ملازم تم تہ چھ کران ایچ ڈی چھ اس کرو پرمنٹ ییلہ یمو تھو یہ نن پھولا یمن اسس مز پگا کرو پرمنٹ رٹو فی الحال چھ نیم شیشہ وری نوان پانی شیشہ وری نوان اہن حظ تھی وچھو کن پٹ وو تمن حکومت کران صرف چھ یم ووٹ نوان پاورس پٹ سڑکہ پٹ تہ تریش پٹ یم تریشوے چیز بہ کر پنہ ژوڑچ کت یم تریشوے چیز چھ نہ اسہ یت کہین مے چھ کیا آب ہاو تہ سنٹیکس وں کھل لیمب چھ کھاڑان اللہ تعالیٰ پہ بیلو سی پیوان کھاڑن لیمب یہ شرم کی بات ہے کہاں رہ رہے ہم یم کرنا اسہ سو نظر کہ چاروے پانچن ہتن کنو اس ووٹ بہ سمجھان لکھ اصل جج تھی کرو اصل فیصلہ اگر نی تھی بہس منظور کہین کہین پرابلم چھ مے کہین ات سی بات سیاست مز مے باسان تیز گنداز گمت تیز گند گمت اللہ تعالیٰ پہ مے باسان ات کہین حساب وا صاف کر وی مے اخ امید چھ بہ دا اگر تھی مے سپورٹ دیو نا تہ ست رلت ملت ہکو اس کر مے ون اوتان تہ عمر فاروق رضی اللہ تعالیٰ عنہ اگر تک نقش قدمس یوت پہ پکو مے باسان ہکو اس کر غریب سند پہ کرو سٹاٹ یمس غریب سند ونیک تک کہین ایم ایل اے گو نا کہین ریپرزنٹیٹو گو نا مے ہائن بہ تر سیاست یت تہ بہ وسن ات مز مے ہائو تہ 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 واریو علاقوں پہ آمت اگر کنسی غریب سند پہ یمو سٹاٹ آس کورمت بہ حس مان بہ نظ وس سیاست مز کہین یا اگر تہ نیشنلن پی ڈی پی یا بی کانگریسن یا کنسی آس تہ ونیک تان دیتمت کھا فائد بہ گھس نا پارٹین کن کی یہ سورے کھسان اس تھی ریپرزنٹیٹو بنو بن یہ تمس تین پارٹی تین نس کہین بہ حس ونو کلیئر پارٹی تین نس یوت کال تھی پن ریپرزنٹیٹو سالڈ آس واہن جائن بنک بہ ون یت کانسچوینسی ژار کانسچوینسی اس ژار کانسچوینسی تھی وچو ات کتیا ہاسپٹل مے باسان تک ون بہشر پہ گز پت گزے ات اگر اس ہوپرو نمو تک پی ایچ سی وسو حس نوپور تک تہ پی ایچ سی بنان سن انڈر کنسٹرکشن مگر بنان آلموسٹ کمپلیٹ تل حس تھی وسو ناگم تک ایس ڈی ایچ ڈیلپور تل حس پہ ٹوڑ یم تمام علاقن ہند دباؤ ٹوڑنس پہ یہ سٹاپی اس تمہ پہ حس ٹوڑ کانسچوینسی اس سن کانسچوینسی مے ہاؤز یت کتھ ہاسپٹل بنوت مے ہاؤز چھتر گام مے ہاؤز اپر کن پور مے ہاؤز باقی چیز ات کیا اتن کہین مے ہاؤس تہس تیس پور ون بہ قس پور ڈپینڈنٹ کھت پہ قس پور ڈپینڈنٹ پلوامس پہ گاڑی اس تیل تک گاڑی ون سڑک کیچن کیلاقہ یت اس ون تریشی آب اللہ تعالیٰ بہت کہین سہ وچو تھی آون پور ٹنگ ناڑ شرمس کت یت آ روپور اس فارورڈ یت پریت کھانا فیسلٹی یپ سرس ساری فیسلٹی سہ بیکورڈ جہاز روپور بیکورڈ سون ٹنگ ناڑ فارورڈ یہ شرمس کت تل ٹنگ ناڑ گھو تک تین تریشی ون تل قس پور گھو یہ فارورڈ یہ کچھ نا انصافی خدا را خدا را کرو یہ پرانی سیاست بند بہ سیاست دانن تہ گزارش کران مہ گندن تم یہ سیاست لکن دین کی لک تنگ آمت لک مطلب ٹورو سائڈو مران مہربانی کر مہ گندن کم سے کم زمیر چھنا یمن زمیر گھن زندہ خدا پتہ اسم نا کہین تہ دلچسپی یت مز بہس وی آئی پی یت ونان چھ نا تمہ کھت اسس بہس دبئی مز جاب کران مے چھ روپیس زل لچھ مے تنخواہ مے بہس یت گورمنٹ جاب کران پی ڈی ڈی یس مز اسس جاب کران مے دس تک لات پنژہ ساس اسس تت تنخواہ نوان مگر مے ترو تل حس ونکس یہ کھانا دس اس نوکری تر بہ زان سہ مہنو تمے موجوب اگر مے چھ یی جذبہ یمن جذبن کرو تھی قدر آ مے چھ اوتر گوڈنیتھے ونت اگر بیس کھانا چھ یت ریڈی اللہ تعالیٰ پہ تھی چھ سہ ونان بہ دمس سپورٹ یین برونہ کن وسن سہ مدانس مز مگر یہ جذبہ ہیت یہ جذبہ چھس بہ وچان مطلب کچھ نا انصافی گھن تھی وچو میڈسن چھ اس ایویلیبل آسان اکس غریبس چھ انن دوا تمس چھ پونس آسان چندس کہین چھ واریاہ کاسٹلی یوان سہ کت حس انی سہ فیسلٹی کرو کریٹ تم وتہ کرو کریٹ
کہ تم فیسلٹی تھو اس تیو تھی ونان تریش تل حس مہربانی کر سو تریش وچو یہ کرو فلٹر اس مہ دیو یہ کلہ ہند آب ات رٹو پوس اس حسے ٹوٹلس پہ زا روپیے لگ بھگ بر آب فیس تریش تریش خطر مگر کم کلہ مز وسان بہت یہ نا چھو تہ منت کنس یا مے بجلی آب تو سڑک یہ پانے بنا چاہے گورنر رول ثن پریزڈنٹ رول ثن کھانا تہ رول ثن یہ نس اللہ تعالیٰ پہ کنس منت پڑے ات موٹ یہ ورنو حس تھی ٹیکنالوجی کیا تہ نش تہ نش تہ نش کس روڈ میپ تہ کیا کورمت پاور چھ سی ون ٹوٹلس اہس سی ریسیونگ سٹیشن چھ یہ ات مز کیا اپ گریڈ یہ کورمت یہ پنہ ووٹو خطر ٹرانسفارمر وچانی کیپیسٹی ریسیونگ سٹیشنس ووٹ چھ ونان ووٹو موقع دان ٹرانسفارمر رٹ سو دہن گرن ہوتن ریسیونگ سٹیشنس کیپیسٹی تل سا تک کرو کی نا یہ نا ووٹ بناو یہ ووٹ ضرورت ہت کرو کیپیسٹی ہت بنو اپ گریڈ کرو گریڈ کرو اپ گریڈ تم وچو تہ کتہ کیپیسٹی تہ کتہ میگا واٹ چھ یت پاور اویلیبل اپ گریڈ کرو حس سسٹم یہ سی پرونی سسٹم ون تم وچو حس کن تہ ڈپارٹمنٹس مز گھو سی پرونی تمے آئی بس یسان یہ نظام گوس بدل بہ ہوں کنی زون یوت کر تک بڑی بڑی مگر مچھ بہت تمہن مگر مچھن ست لڑ کر سہل کت کی یہ ہک مظفر صبح یوت لڑ کر ات مز سی کانسٹیچنسی ست پکن بلکہ بہت چیلنج کر ان ولس وقت مز پنی یوت کانسٹیچنسی نیس پکنو باقی کانسٹیچنسی نوجوان تہ بزرگ تہ سکاز نوجوان اس تک انقلاب آمت سہ نوجوان ان مگر بہت یہ مان کہ بزرگ سن ات گھن کلس پہ تیل ہکو سی عزت اہس بحال کر سارن تو درواز بیس دکس چیز تک بہت گارنٹی درواز آوہ گھنٹے یل مین یہ بہ یس ونان ریکارڈنگ گا آج ٹیکنالوجی واریا یہ ہوں تک پگہ مے کاؤنٹر کرت ووت یت مین درواز آل ٹوہ گھنٹے بیت تھی مین ضرورت آس ٹوہ گھنٹہ آس بہت تہد خطر اویلیبل بہ تم سات سیکٹرس مز آتت آس بہم تہد خطر تب پہ گڈن بہم بہ درنا مز تمہ پہ تھی گڈن کھم بہ چوب تمہ پہ تھی یہ میون وار تھوا ان کتن ست اتفاق کر مے دیو تھی سپورٹ ٹیکنالوجی ہاو بہ کیا انو بن فارن ٹیکنالوجی یہ ات کن بہ گن بہ کر پی ایس اے ختم پی ایس اے مکلائے نہیں کہین یپ تم وس مے ونمو لکھ بہترین جج تم پی ایس اے وچ اس ایس ایم ایس سی ہٹو بین یہ کھانا یہ گا نیٹ بند ات کرو گن بہ ساری کھت ونان ات کرو کرو کی ٹریفک جام گا ات کرو کی اس منسپلٹی آئی یہ فنکشن کیا ات سنزو ات تھے لاگت تھے بل فضولس من تم ہند خطر کرو تم بچن ہند خطر کی تم تیز تھے دربدر کر تہذ کت کرو پتہ سوچاو پی ایس اے پتہ سوچاو باقی ترہ ہاتھ ستس ات کن گزو نا ترہ ہاتھ ستتھ پانچ ترے حس وڑو بہ یہ پانے تہ پتہ اس انجینئرنگ کالج آر ای سی یت ونان ریجنل انجینئرنگ کالج پن کشیر اس الگ سٹیٹس یہ سہ اس پن کالج یس تک کیا کور این آئی ٹی کیا کورک این آئی ٹی یہ ترہ ہاتھ ستس کہین خلاف یہ پانچ ترس کہین خلاف اور لکن بنا بی بیوقوف پانچ ترے تو ترہ ہاتھ ستس یمو ثون ات آب یمو ثون کسر تک بون یمو کور نس فیروز صب اصل پا زان یمو کور نس یہ نیٹ سہ کیا سہ ترہ ہاتھ ستس خلاف مزر یمو کور نس جی ایس ٹی تاز یہ پن پالسی بنا پن گورمنٹس پن پالسی بنا مگر مے باسان یہ پز روزن اس مے ون زانس اندر بنگڑے لگت مے باسان تاز بہت باقی سٹیٹن ہند وچان یہ کہین سٹیٹس تمہ پہ تم سینٹرس گا نر وٹ دپان مانو نا تہد اس دیو یہ اور اچھے سٹیٹس الگ اس مگر اس بنائے پنو شال تاز سٹیٹس آن ہاں منگت ان تاز یہ تھے اس کھڑا کر نش اصل پالسی ڈوائڈ اینڈ رول یہ تھے واریا پارٹی کھڑا کر بہت تم پارٹین ونان یل تہ درد چھو
اکھ گژھو اکھ یہ مہ کرو مہ الجھو لکھ ات مز تاز ان پالسی چو یہ ڈوائڈ اینڈ رول اس لیے ساتھ دیو سنیو بہت نا تھی ونان غلط ساتھ دن اگر تھی باس بہت ات قابل مے دیو سپورٹ خدا را دیو پزس پزس دیو سپورٹ یم چیز کرو ٹوڑر یت اس پاوری روزان اس مطلب مے باسان پانچ منٹن روزان پتہ گھان بی یہ کیا وجہ ہوا دک تس پورس مے پاوری گھان ہوا دک مے کنسل ملس پاوری گھان اون پورس پاور یہ کیا وجہ ات ٹیکنیک ضرورت ٹیکنالوجی ضرورت یہ کیا گھان ات پہ دھیان دن ات نس کر پول دن ووٹس کی ووٹس دمو مطلب ووٹ دسا مے تو بہ دمے پول ات ٹیکنالوجی ضرورت ات فیس اس دن بہس فیس دن بہس پاور ہوں بہس فیس دن بہس آب ہوں بہس پوسہ دن پٹرول لیٹر ہوں یہ تھی کن یہ کار تکان یہ بزنس مگر مے ویو ات مز کچھ ایویلیبلٹی مے بہ دم بی پوس مے دیو پاور زیادہ مے دیو ٹوہ گھنٹہ پاور ٹاؤنس بہ دم بی پوس بی کرو ات چیز پہ کمٹمنٹ لکن ست کہ اگر کان غریب تمس غریبس ونو اگر ہو امیر ساڑ ترے ہاتھ دن یا ست ہاتھ دن امس غریبس تہ گھا سی ست ہاتھ بہت ایسی چلان یت بن کھلے عام بہت ایسی چلان مے تسنا تم ست ہاتھ ہوت چم غریب تمس تم ست یہ ناانصافی ہے ات پہ دان ات پہ دان مطلب وچو یہ پانس اس خطا بہ ونو یوت کال اس کھوچو تیوت کال نس اتو نکن برو کن یون کہین کر اللہ تعالیٰ پتہ چھو عوام طاقت عوام چھو پاور فل تہ انو انقلاب بہ چھو وعدہ کران آج مثال ساس نفر پگہ اللہ تعالیٰ پہ دہ ساس پگہ لچ لکھ جڑن مگر لکن اس ونیک تک پلیٹ فارم کھین بن مختصر بیاکھ کت قرآن آیت نمبر کہ یہ مے یت پہ کن تھومت لیکھت بے شک اللہ تعالیٰ تمہ قوم حالت بدلاوان تیوت کال یوت کال سہ قوم پان بدل پن حالت بیے تھزو مین کت اخ چیز یاد کت اخ مین تھزو یاد مے سہ نار تل یہ انگریز پہ ہیلپ ایچ ادر ورک ٹوگیدر ٹو میک دا فیوچر برائٹ اینڈ سیف میون یہ تھزو نار یاد تہ کرزو اخ اکس مدد کیا کرزو مدد کام کرزو یکجا یس تہ کانسچوینسی مز مطلب ژوڈرس مزو بہ ونان ژوڈر کانسچوینسی ات مز گھ کن جائیں سی نفر لڑائی کریں بدتمیزی کریں بیس ست کریں سی پوسٹر ٹٹ کہین پرابلم ٹن تاز سہ ہائت دن یہ ان پڑھ سیاست تم کر پرن سیاست کران کرو نو سو سی سیاست گھس ڈفرنٹ آس سن تم جڑن سانو اخلاقو مدد کرزو اخ اکس کھانس نیشنل کھانس پی ڈی پی تمس ست جڑ زو ات بوزت تمس ست تاز اس تہذ تہ ضرورت تمس ست تہ انصفی البتہ تمس وات نا دماغو تک کہ چینج کرو تو ان شاء اللہ انو چینج انو انقلاب ان شاء اللہ مے حوصلہ بلند مے حوصلہ بلند انقلاب ان پہ تمہ ورائے بہمو نا کی تو باقی وسلام شکریہ ان شاء اللہ فیلڈس نیر